الحمد لله، الحمد لله أحسن الخالقين، الحمد لله قبل كل شيء وبعد كل شيء. لا إله إلا الله وحده لا شريك له. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن سيدنا وسندنا وحامينا وهادينا ومربينا وشيخنا وقرتنا وقرة أعيننا وطبيبنا وحبيبنا ومطلوبنا ومقصودنا وموجودنا محمدا عبده ورسوله صلى الله تعالى عليه وسلم. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أستعيذ بالله من الشيطان الرجيم. بآواز بلند سٲری، بسم الله الرحمن الرحيم. وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. وقال الله تعالى في شأن حبيبنا، طبيبنا، مطلوبنا، مقصودنا، موجودنا، صاحب التاج والمعراج والبراق والعلم، دافع البلاء والوباء والقحط والمرض والألم، جسمه مقدسا معطرا منورا في البيت والحرم، شمس الضحى بدر الدجى صدر العلا كافي الورى مصباح الظلم، جميل الشيم شفيع الأمم، صاحب التاج والمعراج والبراق والعلم، دافع البلاء والوباء والقحط والمرض والأسم، جسمه مقدسا معطرا مطهرا منورا في البيت والحرم، شمس الضحى بدر الدجى نور الهدى كافي الورى مصباح الظلم، جميل الشيم شفيع الأمم، صاحب التاج والمعراج والبراق والعلم، روح الجسد الكونين وعين حياة الدارين، مولانا مولا الثقلين، أبي القاسم محمد صلى الله عليه وسلم بن عبد الله، نور من نور الله، يا أيها المشتاقون بنور جماله، صلوا عليه وآله وسلموا تسليما كثيرا كثيرا كثيرا. غوث اعظم بمنه بے سر و سامان مدد، غوث اعظم بمنه بے سر و سامان مدد، قبلۂ دین مدد، کعبۂ ایمان مدد۔ بے حد حمد و ثنا، تعریف و تمہیدات، بدنی مالی عبادات شوٗبن ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ جل جلالہس کُن۔ بیٚیہِ بٔنِن لاتعداد درود و سلام پاک احمد مجتبیٰ، فخر کائنات، فخر موجودات، صاحب معطر پسینہ، فیض گنجینہ، یعنی کہ حضرت محمد عربی صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ بیٚیہِ بٔنِن تہیہ مناقب برگاہ حضرت غوث الاعظم رضی اللہ تعالیٰ عنہ، بیٚیہِ بٔنِن ییٚمہِ دربار کِس شاہ اسرارس، جمیع حاضرین مجلس، بالخصوص من استاذین فی هذه الادارہ، مولانا عبید الرحمن صاحب و دیگر ائمہ، ارشاد احمد عطاری قادری صاحب، دیگر حاضرین، رفیق صاحب، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بڑِ پہن دِیِو سٲری جواب، وعلیکم السلام۔ جزاکم اللہ و احسن الجزا فی الدارین۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ چونکہ اَسہِ چھُ ییٚتٮ۪تھ آز یَتھ جامع شریفس اندر گۄڈٕنیُک ملاقات، پٔتِم کینٛہہ ؤری ہٮ۪تھ روٗدۍ سٲنِس عزیٖزس، اَسہِ گٔیاو ویرناگ مسجد اندر ٲسۍ أسۍ خطاب کران، تَتہِ تہِ کریاو یِمو اصرار۔ تَمہِ پتہٕ تہِ روٗد واریاہ اصرار اور الحمدللہ اَسہِ ہیوٚک نہٕ یِمن پھِرِتھ کینٛہہ کہِ اَسہِ چھُ تۄہہِ سۭتۍ تعلقات، اَسہِ ہیوٚک نہٕ روگردٲنی کٔرِتھ کینٛہہ۔ تِمٕے تعلقات نظرِ تھٲیِتھ کوٚر اَسہِ الحمدللہ تُہنٛدِس بارگاہہِ منٛز یِنس اللہ تعالیٰ ہن دیُت توفیق کہِ أسۍ آیہِ تُہنٛزِ بارگاہہِ اندر۔ اللہ تعالیٰ بنٲیِن یِم لمحات سانہِ خٲطرٕ مغفرتٕکۍ لمحات۔ مگر گُزٲرِش اکھ کرٕ بہٕ تۄہہِ تمام حضراتن، أسۍ چھِ سون قرآن، یُس أسۍ قرآن مجید پران چھِ، یہِ چھُ زِندٕ۔ شاباش، کیٛاہ چھُ؟ بڑِ پہن ؤنِو سٲری۔ سون دیٖن، یہِ چھُ زِندٕ۔ سون دیٖن، یہِ چھُ، شاباش، شاباش۔ سون دیٖن چھُ زِندٕ، سون قرآن چھُ زِندٕ، سون دیٖن چھُ زِندٕ۔ اور سون نبی چھُ، نہ ؤنِو سٲری، سون نبی چھُ، نہ تُہۍ نہ چھِو وننٕے، سون نبی چھُ۔ أسۍ چھِ نبی صٲبٕنۍ زِندٕ اُمتی۔ شاباش، أسۍ چھِ نبی صٲبٕنۍ، یعنی حضوٗرن ہٕنٛدۍ زِندٕ اُمتی۔ اور زِندٕ چھِ بوزان زِندٕ سُنٛد واز، زِندٕ چھِ بوزان، مۄردٕ چھِنہٕ بوزان زِندٕ سُنٛد واز۔ اگر سٲنۍ دِل مۄردٕ آسن، تیٚلہِ وَسہِ نہٕ اَسہِ قرآنِ مجیٖد۔ أسۍ وَنو، اَسہِ نہ حظ چھُ اثرٕے گژھان یوٗت واز بوٗزۍ بوٗزۍ، قرآن بوٗزۍ بوٗزۍ۔ در حقیٖقت چھُنہٕ یہِ دِل اَسہِ زِندٕ۔ اگر یہِ دِل گژھِ زِندٕ، انشاءاللہ اَسہِ تَرِ زِندگی سان قرآن چہِ آیتہٕ سمجھ۔ اس لیے گژھِ مےٚ باسُن مکمل کہِ بہٕ چھُس کتھ تام زِندٕ مجلس منٛز زِندن خطاب کران، نہ کہِ مۄردن۔ زندگی سان ؤنِو تُہۍ اَکہِ لٹہِ سٲری، یا رسول اللہ۔ نہ، یِتھ کٔنۍ زِندٕ چھِ وَنان، یہِ چھُنہٕ زِندن ہٕنٛز آواز، زِندن ہٕنٛدۍ پٲٹھۍ ؤنِو سٲری، یا رسول اللہ۔ ماشاء اللہ، بارک اللہ لنا و لکم۔ اللہ تعالیٰ دِیٖنو رُت جزا تۄہہِ ربِ کائنات۔ وقت چھُ مختصر، آیت کریمس کُن کرو رجوع۔ قرآن مجیدٕچ آیت پٔر مےٚ، یۄس مےٚ ضمناً موضوع اوس نہٕ بنٲیِتھ کینٛہہ، ذہنس منٛز آیہِ آیت کریمہ، بہٕ کرٕ تۄہہِ تشریح بیان۔ سٲری پٔرِو اعوذ باللہ۔ بآواز بلند سٲری بسم اللہ۔ وبشر الصابرین۔ اے یا رسول اللہ صلی اللہ علیہ وسلم، دِیِو حظ بشارت صبر کرن والٮ۪ن۔ دِیِو حظ بشارت۔ وبشر الصابرین الذین اذا اصابتہم مصیبہ۔ دِیِو حظ یِمن صبر کرن والٮ۪ن بشارت، ییٚلہِ یِمن پٮ۪ٹھ مصیبت یِوان چھِ۔ مگر یِم کیٛاہ ونان؟ قالوا انا للہ و انا الیہ راجعون۔ یِم حظ چھِ ونان، اوس تہِ خۄدایہِ سُنٛدُے تہٕ گوٚو تہِ خۄدایس۔ شاباش، اوس تہِ خۄدایہِ سُنٛدُے تہٕ گوٚو تہِ خۄدایس حوالہٕ۔ مگر تُہۍ دِیِو حظ بشارت یِمن صبر کرن، کیازِ محرمس منٛز بوٗزوٕ تۄہہِ صبرس کیٛاہ اجر دیُت پروردگارِ۔ ہۄپٲرۍ اوس یزیدی فوج، یِم ٲسۍ نماز پران، یِم ٲسۍ نماز پران۔ یپٲرۍ اوس حسینی فوج، یِم تہِ ٲسۍ نماز پران۔ مگر یزیدین اوس نہٕ صبر کینٛہہ، حسینین اوس صبر۔ قرآنن کوٚر بیان، نستعین بالصبر والصلاۃ۔ مگر پتہٕ ووٚنُن، "إن الله مع الصابرين۔" اللہ تعالیٰ کٕمن سۭتۍ چھُ؟ بڑِ بڑِ، اللہ تعالیٰ کٕمن سۭتۍ چھُ؟ وقت بہت مختصر ہے، آپ جلدی سے، تیزی سے دوڑتے چلے جائیں انشاءاللہ۔ میں کچھ کلمات آپ تک پہنچانا چاہوں گا انشاءاللہ تعالیٰ۔ آپ کے قلوب کو انشاءاللہ یہ کلمات، انشاءاللہ کے یہ ارشادات آپ کے دلوں کو انشاءاللہ منور فرمائیں گے انشاءاللہ تعالیٰ۔ کیونکہ قرآن میں عظمت ہے، برکت ہے، رفعت ہے، شان ہے انشاءاللہ۔ گویا یُس زن صبر کرِ، أمِس چھُ خدا، أمِس چھُ خدا۔ بہٕ وٕچھِ تُہۍ کوٗتاہ چھُو ہیوٚچھمُت، بہٕ پرٕ نہٕ واز کینٛہہ، بہٕ وٕچھِ تُہۍ کۭژاہ چھُو پتہ۔ اللہ تعالیٰ ہن ییٚمِس یُس زن صبر کرِ، أمِس چھُ اللہ تبارک و تعالیٰ چھُ أمۍ سٕے۔ خداین ووٚن صبر کرن والٮ۪ن، بہٕ چھُس تۄہی سۭتۍ۔ مگر وۄنۍ ییٚلہِ یہِ صبر کوٚر، وۄنۍ ییٚلہِ یہِ تمام چیٖز اِنسانن صبر کٔرِتھ، چاہے آدم علیہ السلام آو دُنیاہَس 350 ؤرِین ودان ودان کران صبر، شاباش، کیٛاہ کران؟ صبر۔ نوح نجی اللہ آو 950 ؤرِین واز پران پننِس اُمتس، تبلیغ کران، بیان کران، اے میانہِ اُمتیو، ؤلِو فلاح لٔبِو، تفلحوا، ؤلِو تُہۍ کامیٲبی گژھیو حٲصِل، ؤلِو مٲنِہُن پروردگار عالمین، مٲنِو مےٚ اللہ تعالیٰ سُنٛد پیغمبر، تُہۍ کرِ خداوند کریم گژھِوٕ رٲضۍ۔ مگر أمِس واتناوان یِم تکلیف، یہِ کیٛاہ کران؟ بڑِ ؤنِو کیٛاہ کران؟ صبر۔ نہیں، آپ میرے ساتھ رہیں نا، یِم کیٛاہ کران؟ صبر کران۔ وٕچھِو حضرت ایوب علیہ الصلوۃ والسلام کتھ ہایس منٛز، کتھ حسابس منٛز، تکلیفس منٛز مبتلا، مگر کران یہِ کیٛاہ؟ حضرت ایوب کیٛاہ کران علیہ السلام؟ صبر کران۔ کیٛازِ؟ دپان، ان اللہ مع، صبر کرن والٮ۪ن سۭتۍ چھُ خدا۔ یُس تہِ صبر کرِ، تٔمِس سۭتۍ چھُ خدا۔ یُس تہِ کانٛہہ صبر چھُ کران، أمِس سۭتۍ چھُ اللہ تعالیٰ پانہٕ آسان، أمِس چھُ رۄبِ کائنات سُنٛد أمِس سۭتۍ ساتھ آسان، پروردگار سُنٛد أمِس سۭتۍ ساتھ آسان۔ وۄنۍ ترٛٲیِو تُہۍ یِتھَے کٔنۍ نظر، حضرت موسیٰ علیہ الصلوۃ والسلام، قوم گژھان مخالف، بچڑے کی پوجا کرتے ہیں، موسیٰ کو نہیں مانتے علیہ السلام، لیکن موسیٰ علیہ السلام کس کا دامن پکڑتے ہیں؟ کہیے نا، صبر کا دامن پکڑتے ہیں۔ کس کا دامن پکڑتے ہیں؟ اگر مےٚ تُہۍ جواب لٲگِو دِنۍ، تِتسٕے کالس مۄکلہِ وقت، اس لیے آپ خود جواب دے دیں۔ حضرت موسیٰ علیہ السلام کیا کران؟ ہاں، شاباش، بڑِ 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 بڑِ۔ کیا کران؟ صبر کران موسیٰ علیہ السلام۔ عیسیٰ علیہ السلام کیا کران؟ صبر، صبر سۭتۍ میلان کامیابی۔ ہر کوئی پیغمبر اس کائنات میں آیا، آدم علیہ السلام آیا، نوح علیہ السلام آیا، یحییٰ علیہ السلام آیا، زکریا علیہ السلام آیا، جتنے بھی پیغمبر اس کائنات میں آئے، جتنے بھی نبی اس کائنات میں آئے، ہر کسی نبی نے کائنات میں کیا کیا ہے؟ بولیے، بولیے، ہر نبی نے کیا کیا ہے؟ صبر کا دامن کسی بھی نبی نے نہیں چھوڑا ہے، ہر نبی نے صبر کا دامن پکڑا ہے، صبر کے ساتھ ہر کوئی چلا ہے۔ لیکن جب ہم مکے کی وادی پہ نظر ڈالتے ہیں، جب ہم مکے کی سرزمین پر نظر ڈالتے ہیں، ییٚلہِ أسۍ مکچہِ زٔمیٖنہِ پٮ۪ٹھ نظر ترٛاوو، ییٚلہِ تمام دُنیا بُرٲیین منٛز آو ولنہٕ، ییٚلہِ تمام کائنات بے حیٲیین منٛز آو ولنہٕ، ییٚلہِ نہٕ زِٹھۍ سُنٛد حیا روٗد، لۄکٹہِ سُنٛد حیا روٗد، مٲلۍ سُنٛد حیا روٗد، اللہ تعالیٰ ہن کوٚر مبعوث اتھ کائناتس اندر۔ جب کعبہ رونے لگا، اے میرے خدا، اب اس کعبے کو بتوں سے پاک کرنے والے کو بھیج دے، اب اس کعبے کو ننگا گھومنے والوں سے پاک کر دے۔ کعبس اوس نیتنہٕ یِوان طواف کرنہٕ، مکچن سرزمینن اندر ٲسۍ گرن پٮ۪ٹھ جنڈٕ گٔنڈِتھ یِم بے حیا زنان مٔہنی ٲسۍ بُرٲیی ہٕنٛز دعوت دِوان۔ دپان، جب کعبہ رونے لگا، مکہ کی زمین رونے لگی، مدینے کی زمین رونے لگی، ہر کوئی زمین روتی گئی، روتی گئی۔ اللہ کی قدرت کو، اللہ کی قدرت نے جوش مار کے کائنات کو ایک ہستی ایسی دے دی جو یتیموں کا مالی بھی بن گیا، غریبوں کا سرور بھی بن گیا، جو قوم کا لیڈر بھی بن گیا، جو بے سہاروں کا سہارا بن گیا۔ اللہ تعالیٰ ہن سوٗز کائنات خٲطرٕ حضرت محمد عربی صلی اللہ علیہ وسلم۔ کائناتس منٛز آو جناب رسول اکرم، بڑِ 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 حضرت محمد عربی صلی اللہ علیہ وسلم۔ کائنات میں آقائے کونین آ گئے، تاجدار دو عالم آ گئے، سرور کائنات آ گئے، فخر موجودات آ گئے۔ مجھے کہہ لینے دو، برائیاں دور کرنی تھی، ان کے لیے ایک مکمل فورس چاہیے تھا۔ بے حیائی دور کرنی تھی، اس کے لیے ایک مکمل طاقت چاہیے تھی۔ شراب خوری ختم کرنی تھی، اس کے لیے ایک الگ ایڈمنسٹریشن چاہیے تھی۔ ہر گھر میں برائی تھی، ہزاروں کی تعداد میں برائی تھی، لیکن یہ ساری برائی کسی فوج نے ختم نہیں کی، کسی طاقت نے ختم نہیں کی، بلکہ تنہا آپ کے اور ہمارے تاجدار فخر کائنات نبی کونین نے ختم کر دی۔ کُنُے سوٗز کائناتن حضرت محمد عربی۔ توے ووٚن عاشقن، دوٚپُن، خداین سوٗز از قدرت محمد شاہِ دے اعلیٰ۔ خداین سوٗز از قدرت محمد شاہِ دے اعلیٰ۔ خداین سوٗز از قدرت محمد شاہِ۔ نہیں یار، مردے ہو، زندوں کی طرح پڑھو۔ خداین سوٗز از قدرت محمد شاہِ۔ یہِ چھُنہٕ راج بیگنہِ ہُنٛد بٲتھ کینٛہہ، یہِ چھُ نبی سٕنٛدۍ تعریٖف۔ ؤنِو بڑِ بڑِ۔ خداین سوٗز از قدرت محمد شاہِ دے اعلیٰ۔ تمی نوٗرُک چھُ اکھ جلوہ، تمی نوٗرُک چھُ۔ دستگیٖری، دستگیٖری ونن، تمی نوٗرُک چھُ اکھ جلوہ جمالِ شاہِ جیلانی۔ بہٕ للون دیٖد نٕے اندر جمالِ شاہِ جیلانی۔ بہٕ للون دیٖد نٕے اندر جمالِ شاہِ۔ مگر اللہ تعالیٰ ونان، نماز ہر کوئی پڑھتا ہے، لیکن پتہ نہیں کہ نماز قبول ہو گئی یا، کہیے، کہیے، نماز قبول ہو گئی یا نہیں۔ زکوٰۃ ہر کوئی دیتا ہے، لیکن معلوم نہیں کہ زکوٰۃ قبول ہو گئی یا نہیں ہو گئی۔ حج ہر کوئی کرتا ہے، پتہ نہیں حج قبول ہو گیا یا نہیں ہو گیا، لیکن اللہ تعالیٰ ایک قوم سے خطاب فرماتا ہے۔ اکھ قوما چھُ کائناتس اندر سُہ، مسلمان قوما چھُ کائناتس اندر سُہ، یِم مومن مسلمان چھِ، اللہ تعالیٰ تِمن خطاب کران، دپان، وبشر الصابرین۔ کہیے سبحان اللہ۔ قرآن سے محبت کرنے والوں تڑپ کے کہہ دو سبحان اللہ۔ وبشر الصابرین الذین اذا اصابتهم مصیبة۔ دپان، اکھ قوما چھُ سُہ، کٲنٛسہِ چھُ نۄقصان گژھان، زٔمیٖن گژھان فنا، یہِ لاگان واے وِلا کرُن، دپان، ہاے خۄداے کیٛاہ گوٚو؟ چھِنا ونان واریاہ۔ اڑٮ۪ن چھُ نۄقصان گژھان، دپان، ہاے وۄنۍ آو یا سونُے گرٕ اتہِ۔ کٲنٛسہِ مول مران، یہِ دپان، ہاے وۄنۍ آو یا سونُے گرٕ، نعوذ باللہ من ذالک اتہِ۔ کٲنٛسہِ کانٛہہ پریشٲنی گژھان، یہِ وۄتھان واے وِلا کرنہِ، یہِ تُلان سینہ پیٹتا رہتا ہے، نافرمانی کرتا رہتا ہے۔ کٲنٛسہِ چھُ مول بُجرس منٛز آسان، یہِ چھُنہٕ أمِس مٲلِس سۭتۍ صحیح طریٖقس منٛز وۄتھان بیٚہوان کینٛہہ، أمِس مٲلِس سۭتۍ چھُنہٕ صحیح طریٖقس منٛز گُفتار کلام کران کینٛہہ، أمِس سۭتۍ چھُنہٕ صحیح طریٖقس منٛز۔ ہتا نادان جوانا، دٔلیٖل کیٛاہ چھے؟ نہ حظ صبرٕے چھُنہٕ۔ ہاں۔ مےٚ نہ حظ چھُنہٕ، نہ حظ برداشٕے چھُنہٕ۔ گامُک زیُٹھا آسہِ، یِہوٚے ییٚلہِ وَتہِ نیران پَکان پَکان، اگر أمِس کٲنٛسہِ سلام کٔر نہٕ کینٛہہ، یہِ چھُ وَتہِ پٮ۪ٹھ وَنان، دَپان، "فلٲنۍ کٔرٕن نہٕ۔" نہ، یِمٕے چھا کَتھٕ کِنہٕ بدل کینٛہہ؟ توجہ تھٲیِو تُہۍ سٲری، تُہۍ وٕچھِو معاشرٕ کیٛاہ چھُ، اسی کے حساب سے میں آپ کو خطاب کروں گا۔ اگر تُہۍ نظر تھٲیِو، یہِ دَپان، "نہ حظ، أمۍ کٔرٕن نہٕ سلام، أمۍ کٔر نہٕ مےٚ سلام، وۄنۍ ترٛاوَن یَلہٕ کینٛہہ، راشن کارڈ ژَٹَس، باقٕے چیٖز کَرَس، اس غریب کا میں خون پی جاؤں گا۔" اے نادان، ژےٚ سورُے کینٛہہ اوسُے، ژےٚ چشمہٕ تہِ آسے، ژےٚ پرٛٮ۪تھ کانٛہہ چیٖز اوسُے، لباس تہِ اوسُے اصل لٲگِتھ، مگر یہِ کٔمۍ چیٖزن کوٚرُے ژےٚ، یہِ کٔمۍ چیٖزن بنووُے حیوٲنی صفت؟ ہاں۔ اکھ گوٚو انسٲنی صفت، بیٛاکھ گوٚو حیوٲنی صفت۔ جانورس چھُنہٕ تاب کینٛہہ، ییٚمہِ ساتہٕ جانور وتہِ پکان چھُ، اورٕ چھُ بیٛاکھ انسان پکان، یہِ دِیَس ٹھۄل تہِ۔ ییٚمہِ ساتہٕ جانور وتہِ پکان چھُ، یہِ سیٚدِ کٲنٛسہِ ہٕنٛدِس کھہَس تہِ۔ مگر اگر یِمے صفت انسانن منٛز آسن، تیٚلہِ چھِنہٕ تِم انسان انسان کینٛہہ، تِمن چھِ صفت جانوری صفت، یِمن چھِنہٕ انسٲنی صفت تِم تیٚلہِ۔ گویا میانیو عزیزو، توجہ تھٲیزیو سٲری، وقت مختصر ہے، سٲری تھٲیزیو دھیان۔ اللہ اکبر۔ اگر کانٛہہ تہِ انسان وتہِ پکان پکان، واریاہ ٹاچہِ وٲلۍ گژھن مےٚ ناراض تہِ، واریاہ بزرگ گژھن واز پٔرِتھ مےٚ ناراض تہِ، دپن، "نہ حض، أمۍ کٔر تِمن مخالفت، یہِ چھُ تِمن مخالفت کران"، مگر بہٕ چھُس نہٕ مخالفت کران۔ آؤ نبی کے دربار میں، ادب سیکھو، احترام سیکھو، زندگی کا قرینہ سیکھو، زندگی کو کس طرح بسایا کرتے ہیں۔ ییٚلہِ نٮ۪بر نیران، أمِس غریٖبس چھُنہٕ أمِس سۭتۍ صبر یِوان۔ اگر ژےٚ سٹورس پٮ۪ٹھ توٚمُل اننہِ گژھان چھُے، تتہِ یوٚتام نہٕ لڑٲے کرکھ، واپس چھُنہٕ مسلمانا یِوان کینٛہہ۔ اگر ژٕ وتہِ پکان چھُکھ، گٲڑۍ چھُکھ ڈرایو کران، اتھ گٲڑۍ چلاوان چلاوان تہِ چھُے نہٕ صبر، دپان چھُکھ، "یا گژھٕ بہٕ برونٛٹھ گژھُن، پٔتِم کیازِ گژھِ مےٚ برونٛٹھ؟" تیرے پاس صبر کی کمی ہے۔ اگر ژٕ استادس نِش پرنہِ چھُکھ گژھان وٕنکٮ۪ن میانہِ جوانا، تیرے پاس پڑھنے کے لیے صبر نہیں ہے۔ چھُکھ دپان، کُس دِیہِ 8 ؤری، 10 ؤری دارالعلومس منٛز، یورٕ نیرو تہٕ ہورٕ بنو مفتی، ہاں؟ یورٕ نیرو تہٕ ہورٕ بنو۔ کالہٕ ژاے دارالعلومس منٛز، صُبحن آسن ناو تھوٚومُت پانس مفتی۔ کالہٕ آسن ژامُت درسگاہس منٛز، صُبحن آسن پانس تھوٚومُت ناو شیخ الحدیث۔ ہمارے پاس صبر کی بہت بڑی کمی ہے۔ کس کی کمی ہے؟ ہمارے پاس صبر نہیں ہے، ہمارے پاس صبر نہیں ہے۔ اور یاد رکھو، جس قوم کے پاس صبر نہیں ہوتا ہے، اس قوم سے ہر کوئی چیز چھن جاتی ہے۔ یتھ قومس صبر آسہِ نہٕ کینٛہہ، تتھ قومس چھُ سورُے یِوان۔ وقار چھین لیا جاتا ہے، عزت چھین لی جاتی ہے، عظمت چھین لی جاتی ہے، شہرت چھین لی جاتی ہے، دولت چھین لی جاتی ہے، مگر وجوہات چھُ اکُے بنان، اگر نہٕ انسانس صبر آسہِ۔ اللہ اکبر۔ یِمن نہٕ صبر آسہِ، یِمن نہٕ اعتماد آسہِ، یِم نہٕ نرم دل آسن، یِم نہٕ نرم طبیعت آسن، وتہِ پکن وٲلۍ ہمساین سۭتۍ، توے فرمو رسول کریمو۔ بڑِ بڑِ ؤنِو سٲری صلی اللہ۔ دوٚپُکھ، واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ ترٛیٚیہِ لٹہِ فرمو، قسم بخدا چھُنہٕ مومن۔ ہاں، قسم بخدا۔ نہ، بڑِ بڑِ، بڑِ بڑِ سٲری۔ قسم بخدا، قسم بخدا چھُنہٕ سُہ مومن۔ توجہ تھٲیزِ، اگر دلس اثر آسہِ، تیٚلہِ کری میٲنۍ کتھ اثر۔ قسم بخدا چھُنہٕ سُہ۔ نہ، تُہۍ چھِو وٕچھنٕے یوت۔ جواب دِیِو سٲری، قسم بخدا چھُنہٕ سُہ۔ خبر کر گژھِ پتہٕ ملاقات۔ تھٲیِو سٲری توجہ، قسم بخدا۔ ترٛیٚیہِ لٹہِ فرموو نبی صٲبن، ٹاٹھہِ نبی کُس چھُنہٕ مومن، ییٚمِس ہمسایہِ آسہِ، پتہٕ کرِ نہٕ پننِس ہمسایس تہذیب، پتہٕ کرِ نہٕ پننِس ہمسایس احترام۔ نبی صٲب دپان، سُہ چھُنہٕ مومنٕے۔ شاباش، سُہ چھُنہٕ۔ بخاری شریفُک ایتھنٹک حدیث۔ حضور فرماوان، لا یکرم جارہ، ییٚمِس ہمسایہِ آسہِ لرِ بسان، أمِس چھُنہٕ احترام کران، دپُن گژھِ، یہِ چھُنہٕ مومن۔ زٕے چیٖز چھِ آسان، اکھ چھُ آسان باے لا انسان مسلمان، شاباش، باے لا، لا مینز قانون، قانونی طور چھُ انسان آسان مسلمان۔ If somebody says, "أشهد أن لا إله ونشهد أن محمدا عبده ورسوله"، کسی نے کلمہ پڑھ لیا تو بائی لا یہ مسلمان ہو گیا، قانونی طور سے یہ مسلمان ہو گیا، یہ اسلام کے ان اصولوں میں جکڑ گیا۔ اب اسلام کے ان اصول و ضوابط میں یہ پھنس کر مسلمان رہ گیا۔ شاباش، کیا رہ گیا؟ مگر قرآن چھُ، وبشر الصابرین الذین اذا اصابتہم مصیبۃ۔ مگر ہوتٮ۪تھ چھُ قرآن امہِ برونٛٹھ اللہ تعالیٰ بیان کران، یا ایھا الذین آمنوا، ایمان والٮ۪ن، یُس تۄہہِ بوٗزمُت آسیو مولوی صٲبن نِش محرمس واز۔ بہٕ چھُس دپان، تُہۍ گٔژھِو نہٕ ٹاپِکہٕ ڈلٕنۍ کینٛہہ، تمی آیہِ گٔژھِو تُہۍ پکٕنۍ برونٛٹھ۔ ایمان وٲلۍ تہٕ مسلمانس کیٛاہ فرق چھِ؟ مومنس تہٕ مسلمانس۔ مسلمان گوٚو ییٚمۍ پوٚر لا الہ، مسلمان گوٚو ییٚمۍ پوٚر لا الہ۔ پڑھیے، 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 لا الہ الا اللہ محمد رسول اللہ۔ جس نے بھی کلمہ پڑھ لیا، مشرق میں ہو تو مسلمان ہے، مغرب میں ہو تو، اگر جنوب میں ہے تو، اگر شمال میں ہے تو، ذرا محبت سے کہہ دو، وہ مسلمان ہے۔ جس نے کلمہ پڑھ لیا، لیکن کلمہ پڑھ کے یہی مسلمان دکان پہ بیٹھ جاتا ہے۔ اب کیا کام کرتا ہے؟ 10 روپے کی چیز ہڑتال میں 50 میں بیچ دیتا ہے۔ اب مجھے بتاؤ، یہ کہاں کا مسلمان ہے؟ ہم کہتے ہیں یہ بائی لا مسلمان ہے، ان لا آف اسلام یہ مسلمان ہے۔ اسلام کے قانون میں اس کو اللہ تعالیٰ نے مسلمان کہہ دیا ہے۔ یہ مسلمان ہے، یہ کلمہ پڑھنے والا تو مسلمان ہو جاتا ہے، لیکن ابھی مراحل طے کرنے پڑیں گے، اوپر جانا پڑے گا، پھر ایک مقام پہنچے گا جہاں اللہ تعالیٰ اس سے خطاب فرمائے گا، جہاں اللہ تعالیٰ سے یہ باتیں کرے گا، اللہ تعالیٰ سے گفت و شنید کرے گا، اللہ تعالیٰ اس سے باتیں کرے گا، یہ خدا سے باتیں کرے گا۔ تُہۍ چھِوا یژھان اتھ مقامس واتٕنۍ انشاءاللہ؟ تُہۍ چھِوا سٲری یژھان؟ اللہ تعالیٰ واتنٲوِنو۔ مگر میانیو عزیزو، میرے موضوع کی طرف توجہ رکھنا۔ موضوع میرا وسیع ہے، تمہید باندھ رہا ہوں، تمہید سمجھا رہا ہوں۔ وۄنۍ ییٚلہِ یِہوٚے انسان زٔمیٖن منٛز درٛاو، ہرُد ووت، أمۍ تُج حٔج وِڑماو، یِہوٚے ٹھُچِن اتھ زٔمیٖنس ٹھُچِن حٔج وِڑماو۔ ہتا جوانا، ہتا بزرگا، ژےٚ مسلمان، ژےٚ کلمہٕ پوٚرمُت، ژےٚ کیٛاہ دٔلیٖل چھے؟ دپان ییٚلہِ سونٛتھ واتہِ، أتھۍ حج وِڑماو دِم دکہٕ تہٕ ہُمِس کھٮ۪م زٔمیٖنہِ پھُٹھ۔ یہِ چھا سٲنۍ حالت کِنہٕ کِہیٖنۍ نہٕ؟ مگر میانیو عزیزو، اب مسجد میں اپنے خیالات لاؤ، اپنی برائیاں سامنے لاؤ۔ ہم نے کون کون سی برائیاں؟ جب تم برائیاں اپنی سامنے لاؤ گے، ہر دن تم دوسرے کی برائی دیکھتے ہو، خود کی برائیاں تمہیں بھول گئی ہیں۔ لیکن آ جاؤ اس جامع اسراریہ سے ایک پیغام لے جاؤ، مدثر گیلانی بتا رہا ہے، کرو، تمہیں ہر کسی کی برائی بھول جائے گی۔ دپان ییٚلہِ انسانس پنٕنۍ خٲمی یاد پٮ۪ن، مٔشِتھ چھُس گژھان دولت مند آسُن، مٔشِتھ چھُس گژھان مالدار آسُن، مٔشِتھ چھُس گژھان عٲلِم آسُن، مٔشِتھ چھُس گژھان بزرگ آسُن، سب کچھ بھول جاتا ہے، پھر یہ اللہ کا بندہ رہتا ہے۔ پھر خدا بھی کہتا ہے، خود ہی کو کر بلند اتنا کہ ہر تقدیر سے پہلے خدا بندے سے خود پوچھے، بتا تیری رضا کیا ہے۔ وٕنیُک تام چھُ آسان ونان ربی ربی، وۄنۍ چھُس خۄدٕے ونان میانہِ بندہ، ون ژےٚ کیٛاہ گژھی، جو تیرا فرمانا ہوگا اسی کے مطابق میں تیری زندگی بنا دوں۔ وہ تڑپ کے کہہ دے سبحان اللہ۔ مگر یِہوٚے مُسلمان ییٚلہِ زٔمیٖنَس منٛز زٔمیٖن ژوٗر کَرِ، یِہوٚے مُسلمان ییٚلہِ ہُپٲرۍ پَکان، وَتہِ پَکان پَکان کٲنٛسہِ ہِنٛزِ کورِ کُن بُرٕ نظرِ وٕچھِ، ہا جوانا، کوٚتُک گوٚوُے سُہ غٲرت؟ ہتا جوانا، نبی صٲبَن ہا چھِ تکلیٖف برداشت کٔرمٕتۍ، میٛٲنۍ نبی صٲبَن ہا چھِ مۄکچہِ زٔمیٖنہِ منٛز کَیہِ کھٮ۪مژٕ، میٛٲنۍ نبی صٲبَن ہا چھِ ژور ژور پانٛژھ پانٛژھ دۄہ صبر کوٚرمُت۔ پٮ۪وان چھُم یاد سرورِ کائنات، فخرِ موجودات، بڑِ ؤنِو سٲری چشمہٕ بند کٔرِتھ حضرت محمد عربی۔ رسول کریم صلی اللہ علیہ وسلم اکہِ دۄہ پننٮ۪ن صحابن منٛز تشریف فرما، چون تہٕ میون نبی، غمخوار نبی، سردار نبی، سالار نبی، تاجدار نبی۔ تڑپ کے، تڑپ کے کہہ دو سبحان اللہ۔ حضور صلی اللہ علیہ وسلم تشریف فرما، نبی کونین تشریف فرما ہے، آقا کونین تشریف فرما ہے۔ اتنے میں کیا ہوا؟ آقا کے سامنے ابو بکر صدیق آ گئے رضی اللہ تعالیٰ۔ ییٚلہِ حضرت سیدنا ابو بکر صدیق آو رضی اللہ تعالیٰ عنہ، میانیو بزرگو توجہ رکھنا، توجہ رکھنا۔ ابو بکر صدیق صٲب دپان، نبی صٲبا، مےٚ حض گٔیی ترٛےٚ دۄہ فاقے، میانہِ تاجدارا، ژےٚ چھُیا کھٮ۪نس کُن کینٛژھا؟ بہٕ تہِ حض کرٕ ہا تناول یا رسول اللہ۔ یورٕ چھُس چون تہٕ میون نبی فرماوان، فخرِ موجودات فرماوان، اے ابو بکر صدیق، ژےٚ گٔیی ترٛےٚ دۄہ فاقے، چٲنِس نبیَس تہِ گٔیی ترٛےٚ دۄہ فاقے۔ اورٕ یِوان سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، اما یہِ تہِ دپان، نبی صٲب، مےٚ حض گٔیی ترٛےٚ دۄہ فاقے یا رسول اللہ۔ اما کٲنٛسی صحابن چھُنہٕ کھیوٚمُت کینٛہہ، نہ ابو بکر صدیق صٲبن، نہ سیدنا فاروق۔ ؤنِو جوانو، ناو کٔرِو یاد، سیدنا فاروق رضی اللہ تعالیٰ عنہ، نہ عثمان ذی النورین صٲبن کینٛژھا کھیوٚمُت، نہ علی المرتضیٰ صٲبن کینٛژھا گوٚمُت۔ اتنے میں کیا ہوا؟ یہ سب ایک انصاری کے گھر باغ میں تشریف لے جاتے ہیں۔ نہیں، نہیں، تڑپ کے کہہ دو سبحان اللہ۔ انصاری کے گھر میں، باغ میں تشریف لے جاتے ہیں۔ کسی شاعر نے کیا خوب فرمایا ہے، اک سمت نبی، عثمان حیدر، فاروق حیدر، عثمان حیدر، ان جگمگ جگمگ تاروں میں مختار کا عالم کیا ہوگا؟ ہر کوئی جب ان کے گدا پر دیتے ہیں شاہانِ زمانہ کی جھولی۔ تڑپ کے، تڑپ کے کہہ دو سبحان اللہ۔ جب ان کے گدا بھر دیتے ہیں شاہانِ زمانہ کی جھولی۔ رنگ میں رنگ جاؤ، رنگ میں رنگ جاؤ، کہہ دو سبحان اللہ۔ محتاج کا جب یہ عالم ہے، تڑپ کے کہہ دو، مختار کا عالم کیا ہوگا؟ اب میرا نبی تشریف لے جاتا ہے۔ سون نبی چھُ نِوان تشریف باغس منٛز، مگر انصٲریَس کھُلیو قسمت۔ شاباش، شاباش، انصٲریَس کھُلیو۔ تُہۍ چھِو پتہ، لُکن منٛز چھِ کیٹاگریز آسان، لُکن منٛز چھِ قٕسم آسان۔ کینٛہہ چھِ آسان لولہٕ وٲلۍ، کیٛاہ چھِ آسان؟ کینٛہہ چھِ آسان بُتھِ بیزار، کینٛہہ چھِ ٹھٔگِل، کینٛہہ چھِ خۄشگی ہاوان مسجد منٛز تہِ، مگر کینٛہہ چھِ خۄجہِ ٲسِتھ تہِ پنُن کلہٕ بۄن ترٲیِتھ آسان، دپان، اسہِ اوس سۄ دکان کو باہر پھینک دیا، مکان کو باہر پھینک دیا، علم کو باہر رکھ دیا، یہاں پہ ہم مصطفیٰ کے فقیر ہیں۔ توے ووٚن کٔمۍ تام، دوٚپُن، نہ امیر ہوں، کہیے کہیے، نہ امیر ہوں، نہ غریب ہوں، کہیے کہیے، نہ امیر ہوں، نہ میں بادشاہ نہ فقیر ہوں، در مصطفیٰ ہے میری سلطنت۔ کہیے سبحان اللہ۔ در مصطفیٰ ہے میری سلطنت، میں اسی کا ادنیٰ فقیر ہوں۔ ییٚلہِ حضوٗرو وۄنۍ تشریٖف نیوٗ کوٚت؟ انصٲریَس نیوٗ باغس منٛز۔ اللہ اکبر۔ انصاری کی قسمت جاگ گئی، آقا تشریف لا رہے ہیں۔ خدایا آسہِ نا قسمت، اگر تُہُنٛد تہِ یی رسولِ کائنات، اگر سون تہِ یی رسولِ کائنات، اگر سون تشریف انہِ رسولِ کائنات، وتناڑ کیو تانترے پورِ کیو ؤنِو کیٛاہ کٔرِو؟ دٔپِو أسۍ نیرو سٲری، أسۍ کرو پنٕنۍ شُرۍ قربان رسولِ کائناتس۔ مدثر گیلانی دپان، نانا، شُرۍ قربان کرٕنۍ گٔے لۄکٕٹ کتھا۔ قسم بخدا، مےٚ چھِ گرِ موج، مےٚ چھِ بٲے تہٕ مےٚ چھِ بیٚنہِ۔ قسم بخدا، نیرِ سید مدثر گیلانی، سٲری تِہُنٛد پننٮ۪ن باین ہُنٛد پنُن پانُک رتھ وتراوٕ رسولِ کائناتس قدمن۔ بہٕ دپس، میانہِ نبی، تجھ سے در، در سے سگ، سگ سے ہے مجھ کو نسبت۔ میانہِ نبی، میانہِ نبی، چانٮ۪ن قدمن چھُ میون خوٗن آب وتراوُن۔ میرا خون ناپاک ہے، لیکن تیرے قدم پاک ہے یا رسول اللہ۔ اے میانہِ نبی، بہٕ وَندَے زُو یا رسول اللہ۔ ییٚلہِ نبی تشریٖف آسہِ نِوان، عاشقس ییٚلہِ نظر پیٚیہِ، تٔمۍ دوٚپ، أنۍ تو حظ، تشریٖف چھی حظ پرٛاران دیٖدارس تہٕ أنۍ تو حظ تشریٖف دیٖدارس تہٕ۔ ہاے کۭتیاہ آسن تہجد وقتہٕ وۄتھان تھوٚد، دلائل الخیرات پٔرِتھ دپان، نبی صٲب أنۍ نا تشریٖف۔ کۭتیاہ آسن تۄہہِ منٛز یِم راتھ راتس ودان آسن جوان، کۭتیاہ آسن تۄہہِ منٛز تِم بُزرگ یِم ودان آسن۔ أسۍ کیٛاہ چھِس ونان؟ دٔپِو، دپان چھِس، ہے تو حظ خبرا دٲدۍ بلنم بیمار۔ ہے تو حظ خبرا دٲدۍ بلنم۔ آے سامان بالکل چھُم نہٕ مےٚ کینٛہہ۔ نہٕ کانٛہہ سامان، جس کے پاس نمازیں نہیں، قرآن نہیں، تلاوت نہیں، وہ ہاتھ اٹھا کر کہے، یا رسول اللہ، سامان بالکل چھُم نہٕ مےٚ کینٛہہ ناکا رستَے، مگر دامان توے روٚٹ مےٚ نبی مختارستَے۔ أنۍتو حض تشریف، حض پرٛارن دیٖدارستَے، ہیٚیتو حض خبر آو دادِ بلنم۔ ہیٚیتو حض خبرا۔ میرے عزیزوں، میرے بزرگوں، تُہُنٛد تہٕ میون نبی۔ نہ، نہ، بڑِ، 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 بڑِ سٲری۔ تُہُنٛد تہٕ میون نبی چھُ نِوان تشریف۔ یاد کرو وہ وقت، یاد کرو وہ سما، نبی تشریف لے جاتے ہیں۔ اب انصاری کے باغ میں پہنچ جاتے ہیں۔ انصاری باہر آتا ہے، آقا سے فریاد کرتا ہے، دپان، از چمکیو میون قسمت، از آو سون رسول کائنات۔ انصاری دپان، نبی، کھیٚیِو، کٔرِو تناول، یِم خٔزٕر کٔرِو تناول، بہٕ حض انہٕ ٹاٹھہِ تایہِ دار جانور ذبح کٔرِتھ چٲنِس خدمتس منٛز۔ ژٕ چھُم نا واریاہن دۄہن ہُنٛد فاقے یا رسول اللہ۔ مدینس منٛز ٲسۍ واریاہ کھٮ۪وان چٮ۪وان، واریاہ ٲسۍ فقرا صحابہ، ابو ہریرہ، ابو ہریرہ ہیوٗ اکھ صحابی یُس زن فقیٖر صحابن منٛز اوس، یِم زن فقیٖر صحابہ کبار ٲسۍ، یِمن نہٕ نہ گرٕ بار اوس، یِم ٲسۍ سٲری اصحابِ صفہ، یِمو اوس سورُے پان ترٛوومُت از دربارِ جناب محمد عربی، یِم ٲسۍ پان ترٛاوان نبی سٕنٛدِس دربارس منٛز۔ دوٚپُکھ، نہ ہمیں در ضرورت، نہ ہمیں گھر ضرورت، ہمیں مصطفیٰ کی دہلیز کافی ہے۔ یِم ٲسۍ یِم صحابہ کبار۔ فرماوان نبی صٲب نہِ خٲطرٕ، نبی صٲب ییٚلہِ یہِ صحابی درٛاو جانور ذبح کرنہِ، نبی کریمن فرموس، اے میرے صحابی رک جا۔ کہیے، کہیے۔ اے میرے صحابی رک جاؤ، میانہِ جانہِ سورا رُک، ژےٚ چھے جلد بٲزی، ژےٚ چھے عشقس تیزی، ژےٚ چھے محبتس تیزی۔ اگر کٲنٛسہِ پننِس پیٖرٕ سُنٛد محبت آسن، بُزرگہٕ سُنٛد محبت آسن، یہِ تہِ لُٹاوان أمِس پٮ۪ٹھ پنُن پان، یہِ دِوان 10,000، 50,000، گاو، گُر، باقٕے چیٖز۔ لُکھ چھِس دپان، یہِ کیٛاہ کوٚرُکھ؟ یہِ چھُ دپان، مجھے محبت ہے، محبت میں دکھائی نہیں دیتا ہے، میں میلاد میں تم 100 روپیہ دینے سے ڈرتے ہو، میں گھر کو بھی لٹا دوں لیکن محبت میں کمی نہیں آئے گی۔ أمِس صحابیس محبت، حضورو فرموس، وٕچھِو نبی صٲب صٲبِر نبی، وٕچھِو نبی صٲب کیٛاہ صبر ہیٚچھناوان۔ وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون۔ حضور صلی اللہ علیہ وسلم فرمان، اے میرے صحابی، رک جا، رک جا، رک جا۔ نبی کیوں روکا ہے؟ دوٚپُن، میں رحمت للعالمین ہوں، میں شفیع المذنبین ہوں، میں صرف انسانوں کا رسول نہیں ہوں، میں جانوروں کا بھی رسول ہوں۔ چارپاین ہُنٛد تہِ چھُس رسول صلی اللہ علیہ وسلم۔ حضورو فرمو، اے میرے صحابی، تو رک جا، جلد بازی میں، جلد بازی منٛز کٔرۍزٮ۪ن نہٕ سُہ جانور ذبح یُس دۄد آسہِ دِوان۔ یُتھ نہٕ دۄد دیُن جانور کرن ذبح، مگر ہم عید کا موقع آتا ہے، عید کا موقع آتا ہے، باپٲرۍ دپان، نہ حض وٲلوی چھنہٕ کینٛہہ، مگر جب تو ذبح کرتا ہے تو وٲلوی نیران گاو، جانوروں کے ساتھ ظلم کرتا ہے، تو چرندوں کے ساتھ ظلم کرتا ہے، کتوں پہ پتھر پھینکتا ہے۔ کیا جانوروں کا تجھ پہ حق نہیں؟ کیا چرندوں کا تجھ پہ حق نہیں؟ نیزبٲین مکھ والان یِہوٚے مسلمان، پھر اپنے آپ کو مسلمان کہہ دیتا ہے۔ نبی چھُ ہیٚچھناوان صبر۔ اگر ختم شریف پرُن آسہِ، بے ادبی معاف، بہٕ چھُس پانہٕ ختم شریف پران۔ اگر ختم شریف پرُن آسہِ، پیٖر صٲب ہیٚرِ کَنہِ توبہٕ آسان کران، ییٚمِس توبہٕ کرُن سُہ وُرِ پٮ۪ٹھ نژان۔ ہاں؟ یہِ چھِ سٲنۍ حالت۔ آخر کون آپ کو نکالے گا؟ آخر کون آپ کو اس دلدل سے نکالے گا؟ اس اعتقاد کو آپ لوگوں نے بدنام کر دیا ہے، تمام اسلام کو آپ اعتقادیوں نے، بالخصوص ایسے لوگوں نے بدنام کر دیا ہے جو اپنے آپ کو اعتقادی کہتے ہیں، لیکن صبح سویرے جمعہ کے دن جا کر اپنی داڑھیاں منڈاتے ہیں، اور جو جمعہ کے دن جا کر سود کھاتے ہیں، اپنے آپ کو اعتقادی کہتے ہیں، حرام کھاتے ہیں، اپنے آپ کو اعتقادی کہتے ہیں۔ اعتقاد سے رشوت کھانے والوں کا کوئی تعلق نہیں ہے، اعتقاد سے حرام کھانے والوں کا کوئی تعلق نہیں ہے، اعتقاد سے سود کھانے والوں کا کوئی تعلق نہیں ہے، اعتقاد سے ابوبکر صدیق کا تعلق ہے۔ نعرہ تکبیر! نعرہ تکبیر! نعرہ حیدری! نعرہ حیدری! یا علی۔ اعتقاد سے فاروق اعظم کو تعلق ہے، اعتقاد سے عثمان غنی کو تعلق ہے، اعتقاد سے حضرت علی المرتضیٰ کو تعلق ہے، اعتقاد سے حضرت علمدار کو تعلق ہے۔ ییٚمِس علمدارس تُلان ٲسۍ، پتہٕ اوس نہٕ علمدارس جسمِ مبارک تیوٗت کینٛہہ۔ اللہ اکبر، اللہ اکبر۔ کریٖجلس منٛز ٲسۍ علمدار سٕنٛدِس وجوٗدس تُلان۔ اور آج کے مولویوں نے، آج کے لوگوں نے، آج کے پیروں نے پورے اعتقاد کو تباہ کر دیا ہے۔ ابھی بھی سید مدثر گیلانی تمہیں یہ پیغام دے دیتا ہے، سدھر جاؤ، سدھر جاؤ، سدھر جاؤ، ورنہ وہ وقت دور نہیں جب تم رسوا ہو جاؤ گے۔ یاد رکھنا، اعتقادس چھُنہٕ اتھ سۭتۍ تعلق کینٛہہ۔ یُس أسۍ پانہٕ کرو، اتھ تھوو اَسہِ ناو اعتقاد۔ کانٛہہ جٲہِل آسہِ کینٛہہ کران، تتھ تہِ تھوو اَسہِ ناو اعتقاد۔ اس سے اعتقاد کا تعلق نہیں ہے۔ اعتقاد کا تعلق ہے، وبشر الصابرین الذین اذا اصابتہم مصیبۃ قالوا انا للہ وانا الیہ راجعون۔ یِم چھِ صبر وٲلۍ آسان، یِم چھِ تحمل وٲلۍ آسان۔ أسۍ چھِ پرٛاران آسان کر والو مسجد منٛز کٲنٛسہِ ٹوٗپۍ۔ أسۍ چھِ پرٛاران آسان کر والو نٮ۪برٕ کَنہِ کٲنٛسہِ ٹوٗپۍ۔ ہتا اعتقادیا، یِہوٚے چھا چون اعتقاد؟ یِہوٚے دیُتیا نبی تاجدارن ژےٚ درس؟ تیرا باپ روتا ہے، تیری ماں روتی ہے، یِہوٚے علم کوٚرتا حٲصِل، یِہوٚے ڈگری کٔرتا حٲصِل۔ دۄنۍ دۄہہِ چھُکھ مسجد یِوان، یِہوٚے تہذیٖب ہیوٚچھتا۔ 5 منٹہِ کم دۄہہِ چھُکھ مسجد یِوان، یِہوٚے ادب ہیوٚچھتا، یِہوٚے علم چھُتا ہیوٚچھمُت۔ کٔمۍ واز خانن چھُ یہِ واز پوٚرمُت؟ 5 منٹہِ کم دۄہہِ نٮ۪مازِ یُن۔ افسوس کی بات ہے، یِمن لُکن نہٕ 50 ؤری نٮ۪ماز پٔرۍ پٔرۍ تہِ صفہٕ تگن کرنہِ، تتھ قومس کیٛاہ بنہِ؟ یِمن لُکن نہٕ 50 ؤری جمعہ پٔرۍ پٔرۍ تہِ چھنہٕ پتہ جوانس ٹوٗپۍ چھِ مسجد منٛز کلس دِنۍ، بِہُن کِتھ کٔنۍ چھُ، زنٛگہٕ چھا یِتھ کٔنۍ ترٛاونہِ کِنہٕ یِتھ کٔنۍ چھُ بِہُن؟ جس جوان کو مسجد میں بیٹھنے کا ادب نہیں، تٔمِس کُس واز پرو أسۍ؟ وۄنۍ چھِ کھٔژمٕژ وقتِ ٲخر یہِ ذمہٕ دٲری، قسم بخدا، وقتِ ٲخر ذمہٕ دٲری، ٲخر زمانٕکۍ مُسلمان چھِ أسۍ، اَسہِ چھِ کھٔژمٕژ یہِ ذمہٕ دٲری۔ اللہ تعالیٰ دِیِن اَتھ ذمہٕ دٲری پٮ۪ٹھ وُترنُک توفیق۔ گویا رسول کریم صلی اللہ علیہ کیٛاہ ہیٚچھنو؟ صبر، تحمل۔ کیٛازِ صبر کرن والٮ۪ن سۭتۍ چھُ پانے ذاتِ پاکہِ۔ اکھ چھُ آسان قونوٗنی مسلم، کیٛاہ چھُ آسان؟ أمِس چھُ قونوٗنی طور چھُ یہِ مُسلمان، أمۍ چھُ پوٚرمُت یِتھ کٔنۍ أسۍ لۄکٹہِ ٲسۍ پران، آمنت باللہ کما ہو باسمائہ وصفاتہ وقبلت جمیع احکامہ اقرارا باللسان وتصدیقا بالقلب۔ اکھ کتھ ونہٕ بہٕ تۄہہِ تہٕ بہٕ کرٕ اختتام۔ موضوع چھُ، اگر یہِ کھیٖنچہون، یہِ واتہِ واریاہ زیوٗٹھ پکہِ یہِ، مگر مختصرن ونہٕ بہٕ تۄہہِ کتھ۔ اکھ گوٚو بائی لا مسلم، شاباش، تۄہہِ گوٚو مٔشتٕے۔ قونوٗنی طور اکھ انسان، أمۍ پوٚر کلمہ، یہِ چھُ کران ژوٗر تہِ۔ أمۍ پوٚر کلمہٕ، یہِ چھُ نٮ۪بر ڈوٚنۍ ژوٗر تہِ کران۔ یہِ چھُ ماہِ رمضانس منٛز بیٚیہِ سٕنٛزِ ویٖڈیو مسواک والان، پتہٕ نیران مسجد سۄے نٮ۪ماز پرنہِ۔ ہُمِس کران ژوٗر۔ ژٕ کرکھ رۄپیہِ ہٕنٛز ژوٗر، سۄ تہِ چھِ ژوٗر۔ ژٕ کرکھ کرورٕچ ژوٗر، سۄ تہِ چھِ ژوٗر۔ یہِ چھُ نہ حظ، وَلہٕ وۄنۍ ویٖڈیو چھِ پانے۔ نہ، اکھ أکۍ سُنٛد حق چھُنہٕ کھیوٚن کینٛہہ۔ حقس پٮ۪ٹھ رٹہِ پروردگار عالمین، حق پہ اللہ تعالیٰ پکڑ کرے گا۔ یہِ چھَنہٕ سہل کتھا۔ ژےٚ چھے نہٕ پتہٕے، حضرت غوث پاکن ہُنٛد والد صٲب ابو صالح جنگی دوست رحمۃ اللہ علیہ أکِس ژوٗنٛٹھِس ژٔپِس پٮ۪ٹھ، سُہ تہِ اوس دٔریاوس یِر گژھان، ژٕ گژھکھ اعتقٲدۍ امہِ آیہِ آسُن، ژٕ گژھکھ دستگیٖری امہِ آیہِ آسُن۔ 12 ؤرین چھُ سُہ تہِ کران موٚزوٗرۍ، أکِس ژوٗنٛٹھِس کوٚرُن ژوٚپ۔ سبحان اللہ۔ مگر سٲنۍ حالت کیٛاہ چھِ؟ أسۍ کرو مٲلِس ماجہِ ژوٚپ، دولتس تہِ تہٕ تِمن تہِ۔ اللہ تعالیٰ کٔرِن جوانن ہدایت۔ میٛانیو عزیٖزو، اکھ گوٚو بائی ماوُتھ، بائی ٹنٛگ مُسلِم، بائی لا مُسلِم۔ ژےٚ پوٚرُتھ لا الہ الا اللہ، بنیوکھ ژٕ مُسلمان، مگر ہُپٲرۍ چھُکھ ژوٗرٕ تہِ کران۔ بیٛاکھ گوٚو تصدیق بالقلب، ژےٚ چھُ دِلس منٛز امیُک تصدیٖق کوٚرمُت، بہٕ چھُس مُسلمان۔ ژےٚ چھُ یہِ ووٚتھمُت دِلس منٛز۔ حضورو فرموو صلی اللہ علیہ، یہی قوم ہے نا، میں نبی کا نام لے رہا ہوں، آپ صلی اللہ علیہ وسلم بھی نہیں پڑھ رہے ہیں، پڑھیے صلی اللہ۔ لا يستقيم إيمان عبد، لا يستقيم إيمان عبد۔ مُسلمانس چھُنہٕ توٚتام ایمان مُکمل، بندس چھُنہٕ توٚتام ایمان مُکمل کینٛہہ۔ اما کوٚت تام؟ نہ حض، کلمہٕ تے پوٚر، نماز تے پرِ، زکوٰۃ تے دِژ، مسجد تے آے، سورُے شب خوانی تے کٔر، وۄنۍ کیٛازِ چھُنہٕ ایمان مُکمل؟ حتى يستقيم، حدیث سے محبت کرنے والو، حتى يستقيم قلبه، حتى يستقيم لسانه، یوٚتام نہٕ أمۍ سٕنٛز زبان بنہِ ایماندار۔ شاباش، یوٚتام نہٕ أمۍ سٕنٛز زبان بنہِ۔ ٲسۍ نا حضوٗرن نِش تھاوان امانت۔ تُہۍ بوٗزوٕ واز تہٕ کوٚروٕ سبحان اللہ۔ مگر یہِ سوٗنٛچِو نہٕ، امانت تھاوان وٲلۍ کٕم ٲسۍ؟ ابو جہلس ہی، ابو لہبس ہی۔ مگر تھاوان ٲسۍ رسوٗلِ کائناتس اَتھِ۔ برٛوٗنٛٹھِم اوس بُزرگ آسان، أمِس اوس نہٕ یزار آسان لٲگِتھ، مگر امانت دار اوس یُتھ آسان، اگر گامس منٛز کانٛہہ تھاوِ ہا أمِس اَتھِ رۄپیہِ 10، یہِ اوس نہٕ تِمن ڈالن تہِ گنٛڈ تہِ مٕژراوان۔ آز اَسہِ کوٚر بَٹہٕ زٔمیٖنَس سٲرسٕے قبضہٕ۔ ہاں؟ أسۍ چھِنا مُسلمان، مومِن، تہجد گُزار۔ حضورو فرموو، لا يستقيم إيمان عبد حتى يستقيم لسانه، یوٚتام نہٕ زبان بنی، پیغام لے جاؤ، یوٚتام نہٕ زبان بنی، بڑِ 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 بڑِ، بہٕ وَنَے نہٕ توٚتام، یوٚتام نہٕ سٲری ؤنِو، یوٚتام نہٕ زبان بنی ایماندار۔ یعنی یہِ ژٕ وَنکھ، یہِ گژھِ آسُن فاینل ڈیسٹِنیشن، یہِ گژھِ فاینل فٲصلہٕ آسُن۔ Word is word، چون وٲرڈ گژھِ آسُن پٔزۍ پٲٹھۍ وٲرڈ۔ یِتھُے برونٛٹھ ٲسۍ دَپان، اَسہِ حض دیُت وٲرڈ أمِس، یہِ لفظ گژھِ آسُن لفظ۔ یہِ گژھِ نہٕ آسُن ییٚتٮ۪تھ اَکھ کَتھ تہٕ نٮ۪برٕ کَنہِ بیٛاکھ کَتھ۔ یہِ گژھِ نہٕ آسُن اقتديت بهذا الإمام، پٔتۍ کِنۍ درٛاو، نہ حض اِمام صٲب، یہِ کیٛاہ، یہِ ژوٗر۔ یہِ گژھِ نہٕ یہِ آسُن کینٛہہ۔ نہ حض اِمام صٲب، یہِ کیٛاہ چھُ؟ ہے، یِمو کوٚر یِہوٚے ملگِیا۔ اگر یہِ چھُے تہٕ دٔپۍ زِ تیٚلہِ چھُے نہٕ زبان تہِ ژےٚ ایماندار وٕنہِ۔ حتى يستقيم لسانه، یوٚتام نہٕ چٲنۍ زبان بنہِ ایماندار۔ خدایا، بنایکھ نا یتھ جماعتس منٛز۔ ولا يستقيم لسانه، یوٚتام نہٕ چٲنۍ زبان بنہِ نہٕ توٚتام ایماندار کینٛہہ۔ حتى يستقيم قلبه، یوٚتام نہٕ ژےٚ دِل بنی ایماندار۔ ییٚلہِ یِمن دۄن ژےٚ تعلق گژھی، ژٕ بنیوکھ ایمان۔ أمۍ سٕے ایماندارس چھُ وۄنۍ کرُن صبر۔ کیٛاہ چھُس کرُن؟ أمۍ سٕے چھُ بشارت جنتٕچ، أمۍ سٕے چھِ بشارت آخرتس منٛز اجرٕچ، یُس یہِ ایماندار، ییٚمِس زبان تہٕ دِل آسہِ ایماندار۔ توے دپان ٲسۍ بُزرگ، فرماوان، اگر اکھ امام صٲب دِل کرِ دعا، شاباش، دِل کرِ، مقتدی کرِ دِل آمیٖن، یہِ دعا چھُ گژھان قبوٗل۔ کیٛاہ چھُ گژھان؟ بیٚیہِ گژھِ نہٕ گژھُن امام صٲبس دپو، رٹس، یہِ گوٚوُے حٔدیٖد، ژٕ کر دعا، امہِ ذٔریعہٕ کرناوہون امام دعا، بلکہِ پانے گژھِ کرُن بُزرگ دعا۔ ژٕ آسکھ غٲر موجوٗدگی منٛز گژھِ دپُن، خدایا، فلٲنِس کر رحم۔ تِژھ کٲمہ گژھِ انسان کرُن، ییٚمہِ سۭتۍ پرٛٮ۪تھ کانٛہہ دعا، نہ کہِ گژھِ یورے، نہ حض، مےٚ کر دعا، مےٚ کر دعا۔ اورے گژھن بُزرگ دعا، یِمنٕے خٲطرٕ چھُ، وبشر الصابرين الذين إذا أصابتهم مصيبة۔ یِمن کینٛہہ تہِ پریشٲنی یِوان، غم یِوان، نۄقصان گژھان، یِم چھِ ونان، قالوا إنا لله وإنا إليه۔ اوس تہِ خدایہِ سُنٛدُے تہٕ گوٚو تہِ۔ سون کیٛاہ اوس؟ سون چھُنہٕ کِہیٖنۍ۔ اور یِمے چھِ آسان، یِتھ کٔنۍ للہٕ عٲرفن ووٚن، دوٚپُن، کلمے پوٚرُم۔ یہِ نہ چھُ چون کلمہٕ پرُن۔ کلمے سوٚرُم، کلمے مویس، ہنہِ ہنہِ توٚرُم۔ ادٕ للہٕ وٲژٕس لامکان۔ یہِ چھُ شیخ العالم سُنٛد گۄپھِ بلہِ منٛز صبر کرُن۔ یہِ چھُ علم زین الدین سُنٛد، زٲنہٕ مٲتۍ سُنٛد، ہوٚتہِ عشمُقام کٮ۪ن پہاڑن پٮ۪ٹھ صبر کرُن۔ ژےٚ تہٕ مےٚ سورُے قرآن یاد، زٲنہٕ شاہ صٲبَس اوس قل ہو اللہ شریف یاد، مگر ییٚلہِ پہلگام کٮ۪ن جنگلن منٛز میون زین الدین ولی قل ہو اللہ شریف پران اوس، موے اوسُس زیٹھیومُت، فرماوان ییٚلہِ قل ہو اللہ احد اوس پران، توحید، فرماوان یِم مویہِ مُقدس ٲسۍ کھڑا گژھان۔ ییٚلہِ کھڑا ٲسۍ نا گژھان، اَمہِ منٛز اوس خوٗن ژلان نیٖرِتھ۔ سبحان اللہ۔ یہِ اوس کلمہٕ پرُن۔ قرآن پران پران کون موٗدُ، قرآن پران پران کون روٗدُ، قرآن پران پران زِندٕ کوہ موٗدُ، قرآن پران پران دوٚد منصوٗر۔ قرآن سنو، قرآن کی حقیقت سنو۔ غوث اعظم یہ قرآن آپ کو سکھائے گا، خواجہ اجمیر یہ قرآن آپ کو سکھائے گا، یہ اولیاء آپ کو قرآن سکھائیں گے، قرآن کی حقیقت کیا ہے۔ میٲنۍ علمدارن اوس الف لام تہٕ میٖم پوٚرمُت۔ تیٚلہِ ہا مالے ژونٛکُس زالے، تِلہٕ کن زالہِ نَے علم تہٕ دیٖن۔ پر کتھ ترٛٲیِتھ سۄ کتھ پالے، سورُے علم چھُے الف لام میٖم۔ مگر ییٚلہِ نہٕ أسۍ پٔکی قرآنس برونٛٹھ، ییٚلہِ نہٕ أسۍ مومِن بنے، اَسہِ کۄس بشارت میلہِ؟ اگر أسۍ مومِن آسہو، سانہِ خٲطرٕ اوس یہِ وعدٕ حق، وبشر الصابرین الذین اذا اصابتہم مصیبۃ قالوا انا للہ و انا الیہ راجعون۔ مگر ییٚلہِ أسۍ پوٗرٕ مُسلمان، دوٚپُکھ، یوں تو سید بھی ہے، مرزا بھی ہے، افغان بھی ہے، یہ بھی بتاؤ کہ مسلمان ہے۔ کوئی آسان نہیں ہے مسلمان بننا۔ مُسلمان بنُن چھُنہٕ سہل کتھ۔ یہِ پانس وَنُن، بہٕ چھُس مُسلمان۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔